السلام علیکم۔ اُمید چھِ سٲری آسَن ٹھیٖک پٲٹھۍ تہٕ گَرَن منٛز آسَن وارٕ پٲٹھۍ۔ تہٕ تۄہہِ ساروِیَن چھُ پَتہ زِ أسۍ چھُ اَکھ یوٗٹیوٗب چَنَل چَلاوان، یَتھ زَن ناو چھُ ؤلِو کٲشُر کَرو۔ تہٕ اُمید چھِ تُہۍ سٲری کٔرِو سُہ یوٗٹیوٗب چَنَل سَبسکرایب تہٕ اَسہِ کٔرِو یَتھ مِشنَس منٛز سَپوٹ۔ مِشن چھُ یِہوٚے کہِ أسۍ کَرون پَنٕنۍ کٲشِر زبان یوٗت تہٕ تیوٗت پرٛموٹ۔ تہٕ أسۍ یُس کٲشُر چھُ، یَتھ زَن کہِ امیٖن کٲمِل صٲب وَنان تہِ چھُ، کٲشرِ سۭتۍ کٲشِرۍ سٲری، نَتہٕ حٲرانٕکۍ وٲران کاو، نَتہٕ وٲرانٕکۍ حٲران کاو۔ تہٕ یہِ کٲشُر یُس چھُ، یہِ چھِ سٲنۍ زبان تہٕ یہِ چھِ سٲنۍ پہچان۔ تہٕ زبانَے چھِ أکِس قومٕچ فلاح پاونٕچ راہ آسان تہٕ زبانَے چھِ اِنسانَس کَتھٕ کَرناوان۔ اگر نہٕ اِنسانَس زبان آسہِ، اِنسان ہیٚکہِ نہٕ کوٚمنِکیشَن کٔرِتھ کِہیٖنۍ، اِنسان ہیٚکہِ نہٕ بیٚیِس تام پَنٕنۍ خیالات، احساسات واتنٲوِتھ کِہیٖنۍ۔ گوٚو، زبانٕے چھُ اَکھ سُہ وسیٖلہٕ آسان، ییٚمہِ ذٔریعہٕ پَنٕنۍ احساسات، خیالات اِنسان بیٚیِس تام واتناوان چھُ۔ تہٕ اَسہِ سۭتۍ جُڑَن آز اِنشاءاللہ ناصر منور صٲب تہٕ شبیر مستانہ صٲب تہِ، تہٕ پَتہٕ کَرو أسۍ اَتھ پٮ۪ٹھ کَتھ۔ تہٕ تۄہہِ سارنٕے چھِ گُزٲرِش اَکھ زِ تُہۍ کٔرۍزیو یہِ لایِو زیادٕ کھۄتہٕ زیادٕ شِیَر، بیٚیہِ یُس سٲنۍ یوٗٹیوٗب چَنَل چھِ ؤلِو کٲشُر کَرو، سُہ کٔرِو سَبسکرایب۔ تہٕ اَمہِ برٛونٛہہ زِ أسۍ کَرو اَتھ پٮ۪ٹھ کَتھ، تہٕ بہٕ پَرٕ اَکھ شعر پَنُن۔ ہِجرَن چٲنۍ مےٚ وَچھ کوٚرُم دۄہَے، ہِجرَن چٲنۍ مےٚ وَچھ کوٚرُم دۄہَے، وۄدٲسۍ أچھَن سۄنہٕرۍ خواب ہٲوہَم دۄہَے۔ تہٕ گۄڈٕ چھُس بہٕ ساروِیَن یِم تہِ آز، یِمو تہِ سانیو MLA صٲبو حلف تُل، تِمَن مُبارک باد پیش کَران تہٕ تِمَن زیادَے مُبارک باد پیش کَران، یِمو زَن کٲشرِس زبٲنۍ منٛز حلف تُل۔ تہٕ یِمو زَن پنٛنٮ۪ن پنٛنٮ۪ن مادری زبانَن منٛز تُل حلف، تِمَن سارنٕے میٛانہِ طرفہٕ مُبارک باد تہٕ سارنٕے اسمبلی ممبرَن میٛانہِ طرفہٕ مُبارک باد۔ تہٕ أسۍ کَرو اِنشاءاللہ کوٗشِش کہِ أسۍ کَروکھ پَنٕنۍ سۭتھی ایڈ ییٚتٮ۪ن۔ تام تِم اَسہِ یِن تہٕ أسۍ تھوڑا اِنتظار کَرو۔ تہٕ توٚتام بوزناوو أسۍ پَنٕنۍ غزل اَکھ، لۄکٕٹ غزل چھِ یہِ، ییٚمیُک مےٚ اَکھ شعر بوزنوو زِ، ہِجرَن چٲنۍ مےٚ وَچھ کوٗرُم دۄہَے، ہِجرَن چٲنۍ مےٚ وَچھ کوٗرُم دۄہَے، وۄدٲسۍ أچھَن سۄنہٕرۍ خواب ہٲوہَم دۄہَے۔ شام وقتَن اَنہِ گٔٹِس میٛٲنِس، شام وقتَن اَنہِ گٔٹِس میٛٲنِس، غاش خواب ہاونٲوہَم دۄہَے۔ شام وقتَن اَنہِ گٔٹِس میٛٲنِس، غاش خواب ہاونٲوہَم دۄہَے۔ رِنٛدٕ اوسُس زِندٕ سۄکھ گٔنٛزراوان، رِنٛدٕ اوسُس زِندٕ سۄکھ گٔنٛزراوان، شیٖنہٕ شِٹھنیار بِستَرَس منٛز وولہَم دۄہَے۔ رِنٛدٕ اوسُس زِندٕ سۄکھ گٔنٛزراوان، شیٖنہٕ شِٹھنیار بِستَرَس منٛز وولہَم دۄہَے۔ شعر چھُ، کر سُہ سونتُک سُکھ مےٚ بیٚیہِ یِم واپس، کر سُہ سونتُک سُکھ مےٚ بیٚیہِ یِم واپس، ہردٕ زردیار مےٚ پُشروہم دۄہَے، ہردٕ زردیار مےٚ پُشروہم دۄہَے۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد جُڑنہٕ خٲطرٕ۔ اَسہِ سۭتۍ یِم سٲنۍ مہمان چھِ، أسۍ چھِ تِہِنٛدِس اِنتظارَس منٛز، تِم یِن وٕنہِ اِنشاءاللہ۔ تہٕ توٚتامَن کَرو أسۍ کَتھ باتھ، یُس زَن اَسہِ سۭتۍ چھِ ناصر نذیٖر صٲب واچ کَران، تِہُنٛد شُکریہ سٮ۪ٹھاہ ناصر نذیٖر صٲب۔ تہٕ تُہۍ تہِ چھِو واریاہ کٲم کَران اَتھ مُتعلِق۔ تہٕ باقٕے یُس زَن یہِ زِندگی چھِ، یہِ چھِ چَلوٕنۍ، تہٕ کٲشِر زبان یُس چھِ، سُہ چھِ سٲنۍ پہچان۔ تہٕ رٲہی صٲب چھِ وَنان، ہے کٲشِر زٮ۪و، مےٚ چھِ چٲنی دٕرٕے، ژٕے میٛٲنۍ خبر، ژٕے میٛٲنۍ نظر۔ ہے کٲشِر زٮ۪و، مےٚ چھِ چٲنی دٕرٕے، ژٕے میٛٲنۍ خبر، ژٕے میٛٲنۍ نظر، ژٕے میٛانہِ شعوٗرٕچ سۄنٛزل زٕژ، ژٕے میٛانہِ شعوٗرٕچ سۄنٛزل زٕژ، ژٕے میٛانہِ ضمیٖرٕچ مٔژ سارنٛگ۔ یعنی یُس یہِ کٲشِر زبان چھُ، یہِ چھُ اَکہِ، مطلب، کٲشرٮ۪ن ہٕنٛز پہچان، اور کٲشُر چھُ کٲشرِ سۭتۍ زاننہٕ یِوان۔ تہٕ کٲشرِس پَزِ کٲشُر زبان برٛونٛہہ پَکناوُن تہٕ پَنٕنۍ شُرۍ پَزنَس کٲشُر ہیٚچھناوُن۔ تِم اگر کانٛہہ تہِ زبان، شاید گٔے ناصر منور صٲب اَسہِ سۭتۍ جویِن۔ ناصر منور صٲبَس کٔر اَسہِ رِکویسٹ تہٕ مگر تِم گٔے اَسہِ سۭتۍ جویِن۔ أزِکۍ مہمان چھِ اَسہِ سۭتۍ، بِلکُل۔ السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جناب۔ سر، تُہۍ چھِو ٹھیٖک؟ چھِو حظ؟ الحمدللہ سر، تُہۍ چھِو ٹھیٖک؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ صحت چھا ٹھیٖک؟ شُکُر سر، تُہۍ چھِو حظ ٹھیٖک؟ گرٕ بار چھِ حظ ٹھیٖک سر؟ الحمدللہ، الحمدللہ، سٲری ٹھیٖک پٲٹھۍ۔ تُہُنٛد سر سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بہٕ چھُسا آڈِبل کِنہٕ نہٕ؟ Yes sir, you are audible sir, sir, you are audible. سر، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ کوٚروٕ پنُن قۭمتی وقت۔ بِلکُل سر، أسۍ چھِ بوزان تُہٕنٛز کتھ۔ ہیلو۔ پان مےٚ باسان۔ سر، تۄہہِ چھُو شاید نیٹ ورک اِشوٗ اتہِ چلان۔ تہٕ شبیر مستانہ صٲب تہِ گٔے اَسہِ سۭتۍ جویِن، تِم تہِ کر۔ ویڈیو کوالٹی چھَنہٕ ٹھیٖک کینٛہہ نا؟ یس سر، ویڈیو کوالٹی چھِ تھوڑا پھُٹان۔ ویڈیو، تۄہہِ چھُوا یِوان میون بُتھ بوزنہٕ؟ سر، یِوان چھُ مگر کم چھُ یِوان۔ No sir, you are not properly. Hello. سر، تُہۍ چھِو نہٕ یِوان پراپرلی کِہیٖنۍ۔ تُہۍ چھِو اگر بہٕ آڈِبل چھُس تہٕ کینٛہہ چھُنہٕ پرواے، اگر نہٕ ویڈیو کوالٹی یی تہِ۔ سر، تُہۍ چھِو آڈِبل، سر، تُہۍ چھِو آڈِبل۔ جی۔ سر، گۄڈٕ بوزہو أسۍ تۄہہِ نِش اکھ تُہُنٛد کلام، کیونکہِ مےٚ باسان واریاہ وقت گوٚو کہِ مےٚ بوز نہٕ تُہٕنٛدِ ہٹہِ کٕہٕنۍ تہِ کلام، اس لیے چھُ شروٗعات کرٕ بہٕ اَمی سۭتۍ کہِ أسۍ بوزو تُہٕنٛدِ ہٹہِ کانٛہہ غزل تہٕ تَمہِ پتہٕ کرو أسۍ کٲشرِ زبٲنۍ حوالہٕ کتھ۔ اچھا، تُہۍ چھِوا میٲنۍ آواز بوزان ٹھیٖک پٲٹھۍ؟ Yes sir, yes sir, yes sir, أسۍ چھِ تُہٕنٛز آواز بوزان۔ تہٕ آڈینس اگر کانٛہہ وَنہِ کہِ تُہۍ چھِو، أسۍ چھا آڈِبل شکل یِوان بوزنہٕ تہٕ نہ چھُس بہٕ تُہٕنٛز کَتھ ہٮ۪کان ٹھیٖک پٲٹھۍ بوٗزِتھ۔ سر، بہٕ چھُس تُہٕنٛز کَتھ بوزان اَصٕل پٲٹھۍ تہٕ شکل چھَنہٕ تُہٕنٛز ٹھیٖک یِوان کینٛہہ، البتہ کَتھ چھِ تُہٕنٛز اَصٕل پٲٹھۍ یِوان۔ اچھا، تُہۍ چھِوا بوزان مےٚ ٹھیٖک پٲٹھۍ؟ بِلکُل، بِلکُل سر، أسۍ چھِ ہٮ۪کان تُہۍ اَصٕل پٲٹھۍ بوٗزِتھ۔ وۄنۍ کیٛاہ چھُ حُکُم مےٚ لایق گوٚبرٕ سُنٛد؟ سر، تُہۍ بوزنٲوتو اَسہِ کلام کانٛہہ پَنُن، کانٛہہ غزل۔ اچھا۔ بِلکُل سر۔ کِنہٕ گۄڈٕنیتھ کرو أسۍ کَتھٕے کٲشِر زبٲنۍ پٮ۪ٹھ؟ سر، اَمہِ پَتہٕ کرو أسۍ پَتہٕ کنٹِنیو تہٕ منٛزٕ منٛزٕ آسو کلام تہِ بوزان۔ Okay, okay, okay. تیٚلہِ بوزناو بہٕ کلام پَنُن گۄڈٕنیتھ تۄہہِ، ٹھیٖک چھا؟ بِلکُل سر، بِلکُل، بِلکُل سر۔ اچھا، یہِ چھِ غزل حظ۔ اَمیُک مطلع چھُ کہِ دِلہِ ٲیٖنَس منٛز چھُم اکھ آکار تہٕ بس۔ دِلہِ ٲیٖنَس منٛز چھُم اکھ آکار تہٕ بس۔ بدنس للوُن چھُم سُے اکھ تُلہٕ نار تہٕ بس۔ اوہو، خوٗبصوٗرت، بہت خوٗبصوٗرت۔ اچھا، سب سٮ۪ٹھاہ خوٗبصوٗرت۔ دِلہِ ٲیٖنَس منٛز چھُم اکھ آکار تہٕ بس۔ بدنس للوُن چھُم سُے اکھ تُلہٕ نار تہٕ بس۔ تہٕ بوزان چھِو حظ؟ بِلکُل سر، أسۍ چھِ بوزان۔ ہیلو، تُہۍ چھِو حظ بوزان مےٚ؟ یس سر، یس سر، منٛزٕ چھِ تھوڑا آواز ژھٮ۪نان تہٕ مگر أسۍ چھِ بوزان سر۔ اظہر صٲب۔ سر، تُہۍ چھِو منٛزٕ آڈیبل گژھان، منٛزٕ چھُو نہٕ تۄہہِ آسان آواز کِہیٖنۍ، تُہٕنٛز آواز چھِ منٛزٕ ژھٮ۪نان سر۔ ہیلو۔ جناب، بوزان چھِو حظ تُہۍ؟ بوزان چھِوا تُہۍ؟ سر، تُہۍ گٔیِو نیٹ ورک نٮ۪بر، وۄنۍ چھِ بوزان سر۔ آ، گوٚو سا کلیئر؟ یس سر، وۄنۍ چھِ تُہٕنٛز آواز یِوان، بِلکُل سر۔ اچھا، بوٗزِو حظ، مطلع چھُ عرض کوٚرمُت کہِ دِلہِ ٲیٖنس منٛز چھُم اکھ آکار تہٕ بس۔ بس، بِلکُل۔ دِلہِ ٲیٖنس منٛز چھُم اکھ آکار تہٕ بس۔ بدنس للوُن چھُم سُے اکھ تُلہٕ نار تہٕ بس۔ آہا، خوٗبصوٗرت، بہٕ سٮ۪ٹھاہ خوٗبصوٗرت۔ تہٕ شعر چھُ، کرٛیچھر وقتُک زیٖرٕ بمس کیُتھ میچھر چھُم۔ کرٛیچھر وقتُک۔ کرٛیچھر وقتُک زیٖرٕ بمس کیُتھ میچھر چھُم۔ روزٕ شبس چھم وزوٕنۍ دردٕچ تار تہٕ بس۔ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت، ناصر صٲب، سٮ۪ٹھاہ خوٗبصوٗرت۔ شُکریہ، شُکریہ جناب۔ کرٛیچھر وقتُک زیٖرٕ بمس کیُتھ میچھر چھُم، روزٕ شبس چھم وزوٕنۍ دردٕچ تار تہٕ بس۔ تہٕ کرٛٮ۪کہٕ لد سیٖنس تازٕ ہوا چھم چٲنی کل۔ کرٛٮ۪کہٕ لد سیٖنس تازٕ ہوا چھم چٲنی کل۔ چھۄکہٕ لد جگرس چانہِ غمُک بُلغار تہٕ بس۔ بس۔ آ، زبردست، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت، ناصر صٲب۔ شُکریہ جناب، شُکریہ۔ کرٛٮ۪کہٕ لد سیٖنس تازٕ ہوا چھم چٲنی کل، چھۄکہٕ لد جگرس چانہِ غمُک بُلغار تہٕ بس۔ تہٕ شعر چھُ، خستہٕ وجوٗدس چھُنہٕ وۄنۍ بیٚیہِ کینٛہہ ہاوُن کیُتھ۔ خستہٕ وجوٗدس چھُنہٕ وۄنۍ بیٚیہِ کینٛہہ ہاوُن کیُتھ۔ بِلکُل۔ خستہٕ وجوٗدس چھُنہٕ وۄنۍ بیٚیہِ کینٛہہ ہاوُن کیُتھ۔ لا تہٕ الا اللہ نپہٕ نپہٕ کرُن ہار تہٕ بس۔ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ نپہٕ نپہٕ کرُن ہار تہٕ بس۔ خستہٕ وجوٗدس چھُنہٕ وۄنۍ بیٚیہِ کینٛہہ ہاوُن کیُتھ۔ لا تہٕ الا اللہ نپہٕ نپہٕ کرُن ہار تہٕ بس۔ تہٕ شعر چھُ قابلِ توجہ۔ یتھ مندورِ چھِ ڈیشہِ وٕنٮ۪ن کِتھۍ کۭتۍ سبق۔ یتھ مندورِ چھِ ڈیشہِ وٕنٮ۪ن کِتھۍ کۭتۍ سبق۔ یتھ مندورِ چھِ ڈیشہِ وٕنٮ۪ن کِتھۍ کۭتۍ سبق۔ نٮ۪برٕ چھِ شولان، أنٛدرٕ چھُ اکھ بیمار تہٕ بس۔ سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت ناصر صٲب، سٮ۪ٹھاہ خوٗبصوٗرت۔ یتھ مندورِ چھِ ڈیشہِ وٕنٮ۪ن کِتھۍ کۭتۍ سبق۔ نٮ۪برٕ چھِ شولان، أنٛدرٕ چھُ اکھ بیمار تہٕ بس۔ تہٕ شیٖشہٕ کھنٛجن پٮ۪ٹھ پٔکۍ پٔکۍ رتہٕ سٔرۍ پاے گٔیم۔ واہ، بہت خوب، بہت خوب۔ شیٖشہٕ کھنٛجن پٮ۪ٹھ پٔکۍ پٔکۍ رتہٕ سٔرۍ پاے گٔیم۔ پلہِ پیوٚو ٲخٕر وُمبرِ سُمبتھ آزار تہٕ بس۔ کیا کہنے، بہت خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ بہت شُکریہ۔ شیٖشہٕ کھنٛجن پٮ۪ٹھ پٔکۍ پٔکۍ رتہٕ سٔرۍ پاے گٔیم۔ پلہِ پیوٚو ٲخٕر وُمبرِ سُمبتھ آزار تہٕ بس۔ تہٕ مقطع چھُ، جی سر۔ کالہٕ شبن منٛز نالہٕ چھُ دیاوان دِل نٲصِر۔ کالہٕ شبن منٛز نالہٕ چھُ دیاوان دِل نٲصِر۔ تاپہٕ وتن منٛز گاران کُلۍ شہجار تہٕ بس۔ بہت خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت ناصر صٲب۔ شُکریہ۔ ڈاکٹر شیدا صٲب چھِ لیکھان، ناصر صٲب چھِ غزل سرا در بسیار قلمس تھزر۔ شُکریہ سر، ڈاکٹر شیدا جناب، شیدا صٲب۔ ڈاکٹر صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ کالہٕ شبن منٛز نالہٕ چھُ دیاوان دِل نٲصِر، تاپہٕ وتن منٛز گاران کُلۍ شہجار تہٕ بس۔ دِلہِ ٲیٖنس منٛز چھُم اکھ آکار تہٕ بس۔ بدنس للوُن چھُم سُے اکھ تُلہٕ نار تہٕ بس۔ واہ واہ، جناب، بہت خوب، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت سر، سٮ۪ٹھاہ خوٗبصوٗرت۔ کٔر مےٚ غزل پیش۔ تہٕ سر، اصل پٲٹھۍ ٲسۍ أسۍ کتھ کران کہِ کٲشِر زبانہِ حوالہٕ یُس وٕنکیٚنس کِس دورس منٛز رُجحان چھُ سپدیومُت، سُہ چھُ یہِ کہِ وٕنکیٚنس چھِ دۄہ پتہٕ دۄہ کٲشِر زبان ژھۄکان ژھۄکان، کیازِ کہِ لوٗکھ چھِ کٲشِر زبان ترٲوِتھ انگریزی تہٕ اردوٗوَس کُن گژھان تہٕ پننٮ۪ن شُرٮ۪ن، نونِحال شُرٮ۪ن کٲشرِ اوپ ژوپ کرنہٕ بجایہِ انگریزی تہٕ اردو زبانہِ منٛز اوپ ژوپ کران۔ اور تمہِ سۭتۍ چھِ سانہِ زبٲنۍ پٮ۪ٹھ واریاہ بُرٕ اثر پیومُت۔ تہٕ وۄنۍ چھُ وارٕ وارٕ سکوٗلن منٛز تہِ زبان ہیٚژمٕژ ژھۄکٕنۍ، تہٕ تمہِ سۭتۍ چھِ کٲشِر زبان بولن وٲلۍ تہِ کم ہیٚتمٕتۍ گژھٕنۍ۔ تہٕ تٕہٕنٛز کیٛاہ راے چھِ اتھ پٮ۪ٹھ؟ یہِ چھِ سانہِ کٔشیٖرِ ہٕنٛز المیہ۔ بِلکُل سر۔ أسۍ چھِ وٕچھان کہِ پرٛٮ۪تھ کانٛہہ مُلُک، پرٛٮ۪تھ کانٛہہ علاقہٕ یُس زن چھُ، تِم چھِ پننہِ ماجہِ زیوِ ترجیح دِوان۔ حتیٰ کہِ تِم چھِ تعلیٖم تہِ، یُس زن medium of instruction, medium of language in schools یا کالجز چھُ تتہِ، تِم چھِ پننہِ زبٲنۍ منٛز تعلیٖم کران فراہم۔ مگر سانہِ کٔشیٖرِ ہُنٛد المیہ چھُ یہِ کہِ أسۍ چھِ گرس منٛز ییٚمہِ ساتہٕ أسۍ آسان چھِ، تَمہِ ساتہٕ چھِ أسۍ پننٮ۪ن لۄکٹٮ۪ن بچن اردو تہٕ انگریزی پٲٹھۍ کتھ کران۔ بِلکُل۔ نیبرٕ باقین بزمن منٛز، بڑٮ۪ن بڑٮ۪ن ایوانن منٛز چھِ أسۍ بڑٕ تقریر کران کہِ اَسہِ پزِ پننہِ کٲشرِ زیوِ، پننہِ ماجہِ زیوِ رٲچھ کرٕنۍ۔ یہِ چھِ سٲنۍ شناخت، یہِ چھِ سٲنۍ پرزنتھ۔ مگر ییٚمہِ ساتہٕ، بِلکُل، أسۍ پننِس گرس منٛز واتان چھِ، ییٚمہِ ساتہٕ لۄکُٹ بچہٕ آسان چھُ، أمِس سۭتۍ چھِ کران اردو پٲٹھۍ تہٕ انگریزی پٲٹھۍ کتھ۔ سر، یہِ چھُ بوٚڑ المیہ کہِ تٔمِس نونِحال شُرِس چھَنہٕ پتہٕ نہٕ کٲشُر تران فِکرِ تہٕ نہ چھُ تٔمِس انگریزی تران فِکرِ تہٕ نہ چھُ تٔمِس اردو تران فِکرِ۔ سُہ چھُ بِچار أکِس تٔمۍ سُنٛد بوٚڑ بارٕ ذٔریعہٕ ماحولس منٛز۔ سُہ ہیٚچھِ ہا کٲشُر پننہِ ماجہِ ہٕنٛزِ کۄچھِ منٛز۔ بِلکُل۔ اگر سُہ پننہِ ماجہِ ہٕنٛزِ کۄچھِ منٛز ہیٚچھِ، تیٚلہِ ہیٚکہِ سُہ برونٛٹھ کُن باقٕے زبٲنۍ، اردو، انگریزی زبٲنۍ سکوٗلن منٛز ہیٚچھِتھ۔ مگر اگر نہٕ سُہ کٲشِر زبان پننہِ ماجہِ ہٕنٛزِ کۄچھِ منٛز، پننِس گرس منٛز ہیٚچھِ، پتہٕ اگر تٔمِس خبر کۭژاہ تعلیٖم دِمو کٲشرِچ، سُہ ہیٚچھِ نہٕ سُہ زٕہٕنۍ، نہ گژھِ تٔمِس تتھ سۭتۍ دلچسپی۔ بِلکُل سر، بِلکُل۔ یہِ چھُ وننہٕ یِوان کہِ ییٚمِس یُتھ ماحول میلہِ، سُہ چھُ سۄے زبان ہیٚچھان۔ اتھ پٮ۪ٹھ چھُ شاید ریسرچ تہِ گٔمٕژ کہِ اکھ شُر، نونِحال شُر تھووُکھ، مطلب، جنگلس منٛز، تٔمِس توٚگ نہٕ پتہٕ کتھٕے کرٕنۍ کِہیٖنۍ۔ کہِ سُہ اوس نہٕ ہٮ۪کان پتہٕ بوٗزِتھ تہِ کِہیٖنۍ زبان اِنسانن ہٕنٛز، بلکہِ تٔمِس سُہ بنہِ جانورٕے۔ بِلکُل۔ بِلکُل۔ بِلکُل، بِلکُل۔ تہٕ أسۍ چھِ یہِ حظ یہِ اتھ کٲشرِس ونان، یہِ چھِ ماجہِ زٮ۪و، مگر مےٚ چھُ باسان، یہِ چھِ غلط ٹٔرم۔ یہِ چھیی نہٕ وۄنۍ ماجہِ زٮ۪و روٗزمٕژ۔ تِکیٛازِ ییٚلہِ نہٕ سانیو ماجیو پانہٕ بوٗلُے کٲشُر، تِم چھِ لِٹریٹ زانان پننِس پانس، تِم چھِ زانان اگر أسۍ کٲشِر پٲٹھۍ بچس سۭتۍ کتھ کرو، شاید ما گژھِ سون یُس زن ڈگنِٹی چھِ، سُہ گژھِ کم۔ بِلکُل۔ ہاں، البتہ اگر أسۍ اتھ نانہِ زٮ۪و ونو، توتہِ چھِ کتھ، تِکیٛازِ سانہِ نانہِ چھِ وُنہِ، تِم چھِ بِچارِ ان پڑھ آسمژ، تِم چھِ وُنہِ کٲشُر کران۔ بِلکُل۔ مگر ماجہِ زٮ۪و ونُن چھُنہٕ سانہِ خٲطرٕ ٹھیٖک کینٛہہ، تِکیٛازِ سانہِ ماجہِ ییٚلہِ نہٕ کرنٕے چھِ کٲشُر، تِم چھِ پننٮ۪ن بچن سۭتۍ تہٕ پانہٕ تہِ، تِم چھِ گال زانان کہِ اگر تِم کٲشِر پٲٹھۍ کتھ کرن۔ لہذا چھِ ساروی کھۄتہٕ بٔڑ بارٕ ذمہٕ دٲری اسہِ مالٮ۪ن تہٕ ماجن پٮ۪ٹھ۔ یِمن پزِ پننِس گرس منٛز کٲشرُک رٮ۪واج دیُن، پننٮ۪ن بچن سۭتۍ کٲشُر کرُن۔ ییٚمہِ ساتہٕ ماجہِ کۄچھِ منٛز بچہٕ آسہِ دۄد چٮ۪وان، تٔمِس پزِ تٔمِس کٲشرُک اوپ ژوپ کرُن۔ تہٕ تیٚلہِ ہیٚکہِ سُہ برونٛٹھ کُن پتہٕ خبر کۭژ زبان تہِ ہیٚچھِتھ۔ مگر اگر نہٕ تٔمۍ ماجہِ ہٕنٛزِ کۄچھِ منٛز کٲشُر ہیٚچھ، سُہ ہیٚچھِ نہٕ پتہٕ زٕہٕنۍ۔ سُہ گژھِ پننہِ پرزنت نِش دوٗر، سُہ گژھِ پننہِ تٲریٖخ نِش دوٗر، تہٕ سُہ گژھِ پننہِ ماجہِ زیوِ نِش دوٗر۔ یتھ أسۍ ووٚنمُت چھُ امیٖن کٲمِل صٲبن، کٲشرِ سۭتۍ کٲشِر سٲری، نتہٕ وٲرانٕکۍ حٲران کاو۔ اگر نہٕ أسۍ کٲشُر ہیٚچھو، کٲشُر کرو، تہٕ سٲنۍ پرزنت، سٲنۍ شناخت مۄکلہِ۔ بِلکُل سر۔ سر، تۄہہِ باسیو یہِ المیہ کہِ وٕنکیٚنَس چھُ اکھ سُہ جنریشن گیپ گوٚمُت؟ اگر کانٛہہ نانۍ چھُ بِچارٕ آسان، سُہ چھُنہٕ ہٮ۪کان پننِس، مطلب، کورِ ہٕنٛدِس نیٚچوِس یا نیٚچوِس ہٕنٛدِس نیٚچوِس سۭتۍ کتھٕے کٔرِتھ کِہیٖنۍ، کیٛازِ کہِ تٔمِس چھُ پٮ۪وان بیٚیِس نفرس وَنُن کہِ ییٚمِس ؤنۍ تو، یہِ چھُ کیٛاہ تام ژھانٛڈان مےٚ، تہٕ بہٕ چھُس نہٕ ہٮ۪کان أمۍ سُنٛد سمجھِتھ کِہیٖنۍ کہِ یہِ کیٛاہ چھُ وَنان۔ سُہ جنریشن گیپ اکھ چھُ گوٚمُت۔ بِلکُل صحیح، بِلکُل صحیح۔ اَسہِ پَزِ جنریشن گیپ حکوٗمتس پٮ۪ٹھ تہِ، تَمہِ سۭتۍ۔ حالانکہِ سکوٗلن منٛز چھِ، مِڈل سکوٗلس تام تہِ چھِ وۄنۍ کٲشُر ایز سبجیکٹ یِوان پرناونہٕ، تہٕ کالجن منٛز تہِ، یونیورسٹین منٛز تہِ چھُ یہِ سبجیکٹ۔ مگر زیادٕ لُکھ چھِنہٕ اتھ کُن توجہ دِوان کینٛہہ۔ سٹوڈنٹس چھِ، تِمن چھِ باسان یِہے گال ہِش کہِ اگر أسۍ کٲشُر سبجیکٹ رٹو۔ کُنہِ حدس تام چھِ وۄنۍ یِم زن بٔچی سانہِ چھِ، تِمو چھِ ہیٚژمٕژ واریاہ ترقی کرٕنۍ، تِم چھِ گٔمٕتۍ واریاہ ایویر تہٕ تِم چھِ کٲشرِس کُن دھیان دِوان۔ مگر اسہِ سارنٕے پزِ اتھ کُن توجہ دیُن کہِ پنٕنۍ کٲشِر زٮ۪و، پنٕنۍ ماجہِ زٮ۪و چھِ اسہِ رژھاوٕنۍ، تیٚلہِ ہٮ۪کو أسۍ پنٕنۍ شناخت قٲیِم کٔرِتھ۔ بِلکُل سر۔ ماجہِ زٮ۪وٕے چھِ آسان یُس، ییٚمہِ سۭتۍ اِنسان اکھ پنٕنۍ پرزنتھ چھُ ہاوان۔ اور دپان ییٚمہِ ساتہٕ اکھ قوم آسہِ ختم کرُن، گۄڈٕ چھِ یِوان تِہنٛز زبان ختم کرنہٕ۔ ماجہِ زٮ۪و ختم کرنہٕ، صحیح، صحیح۔ بِلکُل سر۔ تہٕ ییٚمہِ ساتہٕ قومس منٛز زبان ختم گٔے، سُہ قوم چھُ پانے ختم گژھان۔ تہٕ مےٚ چھُ باسان کہِ وارٕ وارٕ ہیوٚتُن یہِ کٲشُر سون سۄتُن، حالانکہِ سٲنۍ کٲشِر زبان چھَنہٕ راتٕچ زبان کینٛہہ۔ اتھ چھِ واریاہ پرٛٲنۍ، یہِ چھِ واریاہ پرٛٲنۍ۔ اردو زبٲنۍ کھۄتہٕ، انگریزی زبٲنۍ کھۄتہٕ پرٛٲنۍ۔ واریاہ پرٛٲنۍ سر۔ تہٕ توے، مطلب، میون ونُن اوس یِہوٚے کہِ کٲشِر زبٲنۍ ہٕنٛدۍ بولن وٲلۍ چھِنہٕ کم ہیٚتِنۍ گژھٕنۍ۔ اور وارٕ وارٕ، وارٕ وارٕ چھُ، مطلب، سُہ اسہِ اگر نہٕ، مطلب، یِم سانہِ انجمن چھُ، تِم اتھ پٮ۪ٹھ، چیٖزس پٮ۪ٹھ، مطلب، سُہ سنگیٖن قدم تُلن نہٕ کِہیٖنۍ۔ بِلکُل سر۔ تہٕ حالانکہِ تِم چھِ واریاہ اصل کٲم کران۔ تہٕ بیٚیہِ چھِ مےٚ سر اکھ راے یہِ میٲنۍ کہِ یِم سٲنۍ نٔے نوجوان شٲعر چھِ، یِم سٲنۍ نٔوۍ شٲعر یِوان چھُ، تِمن بِچارٮ۪ن چھُنہٕ تیُتھ پلیٹ فارم میلان کِہیٖنۍ، تِمن بِچارٮ۪ن چھُنہٕ سُہ موقعہٕ میلان کِہیٖنۍ کہِ تِم ہٮ۪کہٕ ہن پنُن پان ایکسپریس کٔرِتھ، تہٕ تَمہِ سۭتۍ میلہِ ہے شاید کٲشرِس تہِ فروغ۔ پلیٹ فارم چھِ میلان۔ اَسہِ چھِ ییٚکہِ مرازس منٛز چھِ مراز ادبی سنگم، کمرازس منٛز چھِ کمراز ادبی مرکز کمراز، یِم سٲری چھِ کٲشِر زبٲنۍ پرموٹ کرنہٕ خٲطرٕ کامہِ کران، ادبی کارکردگی کران۔ مگر لُکن یۄس پانہٕ ایویرنیس گٔژھ پانس منٛز گژھٕنۍ کہِ أسۍ ہیٚچھہاو کٲشُر۔ تُہۍ وٕچھِو المیہ کیٛاہ چھُ، أسۍ چھِ کٲشِرۍ۔ پتہٕ اگر تۄہہِ ونہو انگریزی کانٛہہ چیٖز پرُن، تُہۍ پٔرِو سُہ فر فر۔ اگر ونہو اردو پرُن، تُہۍ پٔرِو۔ اگر ونہو کٲشُر پرُن، ہیٚکوا پٔرِتھ؟ بہٕ چھُس عام انسان سۭتۍ کتھ کران۔ أسۍ چھِنہٕ ہٮ۪کان پٔرِتھ۔ یہِ کوٗتاہ المیہ چھُ سانہِ خٲطرٕ کہِ کٲشُر ٲسِتھ چھِنہٕ أسۍ نہ ہٮ۪کان کٲشُر پٔرِتھ، لیکھنٕچ چھَنہٕ کتھے۔ امیُک مطلب گوٚو، اگر أسۍ موج پنٕنۍ، یہِ ہسا بچس لۄکچارٕ پٮ۪ٹھے اوب ژوب کرِ ہا کٲشرِچ، پتہٕ حکوٗمت تہِ لۄکچارٕ پٮ۪ٹھے أمِس بچس کٲشُر زبان ہیٚچھناوِ ہے، تمیُک انتظام کرِ ہے، تہٕ تٔمِس گژھِ ہے پرُن تہِ سہل، لیکھُن تہِ سہل، پتہٕ ہیٚکہِ ہے سُہ شٲعری تہِ کٔرِتھ۔ ییٚلہِ نہٕ تٔمِس گۄڈٕ بُنیٲدی زبٲنۍ ہٕنٛز پتہٕے ٲس، نہ ہیٚکہِ سُہ پٔرتھٕے، نہ چھُ سُہ ہٮ۪کان لیکھتھٕے، تہٕ لہذا چھِ تٔمِس مُشکلات گژھان۔ لہذا پزِ حکوٗمتس تہِ دھیان دیُن۔ سر، بہٕ چھُس وَنان، یِم، مطلب، وۄنۍ اگر کانٛہہ تَتھ، مطلب، جایہِ مُقامَس پٮ۪ٹھ ووت تہِ، وۄنۍ چھُ سُہ کٲشرِس منٛز شٲعری کَرُن یَژھان، وۄنۍ چھُ سُہ شٲعری کٲشرِس منٛز کَران، مگر تٔمِس چھُنہٕ، مےٚ باسان، تِتھۍ وسٲیِل پٲدٕ گژھان کِہیٖنۍ، کیونکہِ آلریڈی چھُ آسان واریاہ، مطلب، جوان شٲعر یِم آسان چھِ، نٔے نٔے شٲعر یِم آسان، تِمَن بِچارٮ۪ن چھُنہٕ سُہ پلیٹ فارم میلان کِہیٖنۍ، یا چھِکھ نہٕ سُہ جاے میلان کِہیٖنۍ، کیونکہِ تَتہِ چھِ آلریڈی شٲعر حضرات آسان تہٕ نَیَن نَیَن شٲعرَن چھُنہٕ موقعہٕ میلان تَمہِ آیہِ کِہیٖنۍ۔ نہ، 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 مےٚ چھُنہٕ اَتھ سۭتۍ اتفاق کینٛہہ۔ اَسہِ چھِ مراز ادبی سنگم ییٚتہِ نوجوان شٲعرن ہٕنٛز حوصلہٕ افزٲیی کران۔ ییٖتیٛاہ تہِ نوجوان شٲعر برونٛہہ کُن یِن، تِمن چھِ اکھ پلیٹ فارم مُہیا کران، تِمن چھِ گایڈنس میلان۔ تہٕ صرف چھُ انسانس پانس کرُن اَتھ کُن توجہ دیُن کہِ اگر کٲنٛسہِ انسانس کٲشُر شٲعر بنُن چھُ یژھان، تٔمِس پزِ گژھُن یِمن اُستادن نِش، یِمن ادارٕ کٮ۪ن اُستادن نِش، ہے، بہٕ تہِ ہسا کرٕ ہا اتھ مُشاعرس منٛز شموٗلیت۔ تمہِ پتہٕ ییٚتٮ۪ن ییٚتٮ۪ن تٔمِس کمی آسہِ، تٔمِس پزِ اُستادس نِش ہاوُن، تِمن پزِ پانہٕ محنت کرُن، پانہٕ برونٛہہ کُن یُن۔ پلیٹ فارم چھِ مُہیا، مراز ادبی سنگم چھِ، ادبی مرکز کمراز چھِ، بزمِ شعر و ادب چھِ یتھ مرازس منٛز، تہٕ واریاہ تنظیٖم چھِ، واریاہ اپرچونِٹیٖز چھِ، مگر ضروٗرت چھِ کہِ اَسہِ پزِ پانہٕ امیُک ایویر گژھُن، امہِ نِش ایویر گژھُن۔ أسۍ چھِ پانے دپان، وَلہٕ سہل پٲٹھۍ أسۍ کرو اردو شٲعری، اَسہِ کتھ چھِ کرٕنۍ وۄنۍ کٲشِر شٲعری؟ مگر اگر یِمن پانہٕ توجہ دِن تہٕ پلیٹ فارم چھُ مُہیا جناب۔ بِلکُل سر، بِلکُل سر، تُہٕنٛز کتھ چھِ حقیٖقت کہِ بہٕ چھُس ونان، مطلب، یِم سٲنۍ نٔے نٔے کٲشرِس منٛز چھُ کمٕے شٲعری کران، یِمن چھُ باسان کہِ پلیٹ فارم چھِ زیادٕ اردوٗوَس منٛز کٲشرِ کھۄتہٕ۔ لیکن اگر تِم کٲشرِس منٛز شٲعری کرن یا کٲشرِس منٛز، ضروٗری چھُنہٕ شٲعری یوت کِہیٖنۍ، باقٕے افسانہٕ لیکھن یا ناولہٕ لیکھن۔ حالانکہ اگر سمجھو، کٲشرِس منٛز چھُ واریاہ کم ناولہٕ لیکھنہٕ آمژٕ۔ اور مےٚ چھُ باسان کہِ ایز عالمی ادب حساب چھُ اَسہِ واریاہ کم نثری ادب۔ نثر چھُ واریاہ کم یِوان کٲشرِس منٛز لیکھنہٕ۔ تہٕ بہٕ چھُس تی وَنان سر کہِ تَمہِ سۭتۍ چھُ اکھ سُہ بُرٕ اثر پٮ۪وان۔ بُنیٲدی چھُنہٕ حظ، بُنیٲدی وجہ چھُنہ یی کہِ ییٚمہِ ساتہٕ نہٕ کٲشرِچ اِنسانَس نالیجی ٲس، نہ ہیوٚکُن کٲشُر پٔرِتھ، نہ ہیوٚکُن کٲشُر لیکھِتھ، پتہٕ کتہِ ہیٚکہِ سُہ؟ وۄنۍ اگر کانٛہہ شٲعری کران تہِ چھُ، سُہ چھُ زڑا کڑان اوٗرۍ پنٕنۍ، کینٛہہ لفظ چھُس ہیٚچھان، تٔمِس پزِ کٲشُر پرُن، کٲشرٮ۪ن ادیٖبن ہٕنٛز کِتابہٕ پرنہِ، کٲشرِ ناولہٕ پرنہِ، کٲشرِ افسانہٕ پرٕنۍ، کٲشِر شٲعری پرٕنۍ، تیٚلی ہیٚکہِ سُہ پتہٕ برونٛٹھ کُن سماجس دِتھ کینٛہہ پننہِ طرفہٕ۔ کانٛہہ چیٖز اِنسانس ترٛاونہٕ خٲطرٕ چھُ اِنسانس کانٛہہ چیٖز جذب پٮ۪وان کرُن۔ یوٚتام نہٕ أسۍ جذب کرو کانٛہہ چیٖز، توٚتام کتہِ ترٛاوو نٮ۪بر کُن کٲنٛسہِ خٲطرٕ؟ یہِ چھا صحیح کِنہٕ نہٕ؟ اَسہِ پزِ پانہٕ محنت کرٕنۍ، اَسہِ پزِ پانہٕ مُطالعہ کرُن کٲشرٮ۪ن کِتابن ہُنٛد، تہٕ تیٚلہِ ہٮ۪کو أسۍ پتہٕ کٲشِر پٲٹھۍ برونٛہہ کُن لیکھِتھ تہِ کینٛہہ۔ بِلکُل سر، بِلکُل سر۔ سر، ٲخرس پٮ۪ٹھ بوزو أسۍ تُہُنٛد کلام اکھ تہٕ تَمہِ پتہٕ نِمو أسۍ الوداع۔ بہٕ سمکھو انشاءاللہ۔ اَدٕ حظ، اَدٕ حظ، چلو شُکریہ جناب۔ تہٕ یہِ چھُ کلام حظ، ییٚمیُک مطلع چھُ، یہِ چھِ غزل، دِل چھُم مےٚ عجب یار تہٕ دِلدار عجب میون۔ دِل چھُم مےٚ عجب یار تہٕ یار تہٕ دِلدار عجب میون۔ رٮ۪تھ چھم مےٚ عجب، دۄہ مےٚ عجب، نار عجب میون۔ آ، خوٗبصوٗرت۔ دِل چھُم مےٚ عجب یار تہٕ دِلدار عجب میون۔ رٮ۪تھ چھم مےٚ عجب، دۄہ مےٚ عجب، نار عجب میون۔ خوٗبصوٗرت۔ تہٕ شعر چھُ، وۄتلان چھُ تخیل مےٚ بٔڑِتھ نارٕ سرس منٛز۔ وۄتلان چھُ تخیل مےٚ بٔڑِتھ نارٕ سرس منٛز۔ رتہٕ میٖلہِ لیکھان شعر بہٕ چھُس، شعر عجب میون۔ اوہو، خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت سر۔ وۄتلان چھُ تخیُل مےٚ بُڈِتھ نارٕ سرس منٛز، رتہٕ میٖلہِ لیکھان شعر بہٕ چھُس، شعر عجب میون۔ تہٕ پرژھیوٚن چھُ گوٚمُت چوکھ، زوالس چھُ تمنا۔ اوہو، پرژھیوٚن چھُ گوٚمُت چوکھ، زوالس چھُ تمنا۔ زوالس چھُ تمنا۔ دیوانہٕ تیس پٮ۪ٹھ چھُ تہٕ اظہار عجب میون۔ اوہو، خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ شُکریہ جناب۔ دیوانہٕ تیس پٮ۪ٹھ چھُ تہٕ اظہار عجب میون۔ تہٕ پوٚت زوٗنہِ مُدے گنٛڈنہِ بیٚہان چھُس بہٕ چھتس پٮ۪ٹھ۔ پوٚت زوٗنہِ مُدے گنٛڈنہِ بیٚہان چھتس پٮ۪ٹھ۔ چھُس بہٕ چھتس پٮ۪ٹھ۔ منصوٗر عجب منٛز مےٚ بٔسِتھ، دار عجب میون۔ اوہو، خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت سر۔ کیٛاہ کیٛاہ۔ سٮ۪ٹھاہ شُکریہ۔ پوٚت زوٗنہِ مُدے گنٛڈنہِ بیٚہان چھُس بہٕ چھتس پٮ۪ٹھ، منصوٗر عجب منٛز مےٚ بٔسِتھ، دار عجب میون۔ تہٕ سنگلٲکھۍ بُتن سۭتۍ لڑان چھُس بہٕ شبو روز۔ سنگلٲکھۍ بُتن سۭتۍ لڑان چھُس بہٕ شبو روز۔ توحیٖدٕ ڈۄکُر چھُم مےٚ بدس، وار عجب میون۔ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ شُکریہ۔ سنگلٲکھۍ بُتن سۭتۍ لڑان چھُس بہٕ شبو روز۔ توحیٖدٕ ڈۄکُر چھُم مےٚ بدس، وار عجب میون۔ تہٕ تتہِ تاپہٕ ڈلس کٲٹھۍ کٔرِتھ سٔنجہِ دِوان زول۔ تتہِ تاپہٕ ڈلس کٲٹھۍ کٔرِتھ سٔنجہِ دِوان زول۔ متہِ شوقہٕ وٹان دیار بہٕ چھُس، کار عجب میون۔ اوہ، خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ شُکریہ۔ تہٕ ٲخری شعر چھُ مقطع، شہرا مےٚ بسیومُت چھُ نوٚوُے لولہٕ وچھس منٛز۔ شہرا مےٚ بسیومُت نوٚوُے لولہٕ وچھس منٛز۔ نٲصِر مےٚ عجب پوشہٕ وَن رٔمبۍ آر عجب میون۔ اوہ، سٮ۪ٹھاہ خوٗبصوٗرت، سٮ۪ٹھاہ خوٗبصوٗرت۔ شہرا مےٚ بسیومُت چھُ نوٚوُے لولہٕ وچھس منٛز۔ نٲصِر مےٚ عجب پوشہٕ وَن رٔمبۍ آر عجب میون۔ دِل چھُم مےٚ عجب، یار تہٕ دِلدار عجب میون۔ رٮ۪تھ چھَم مےٚ عجب، دۄہ مےٚ عجب، نار عجب میون۔ شُکریہ۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ سر، سٮ۪ٹھاہ شُکریہ۔ چلو شُکریہ سر تُہُنٛد، تُہۍ آوٕ آز، تۄہہِ کوٚروٕ اَسہِ سۭتۍ جویِن، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سر۔ تُہُنٛد تہِ شُکریہ کہِ تۄہہِ دِژوٕ مےٚ دعوت، تۄہہِ زونوس بہٕ اَتھ لایق کہِ بہٕ کَرٕ تۄہہِ سۭتۍ ییٚتٮ۪ن کینٛہہ شِیر پَنٕنۍ خیالات تہٕ پَنٕنۍ جذبات یِم شٲعری ہٕنٛدۍ چھِ۔ تہٕ شُکریہ جناب تُہُنٛد تہِ۔ چلو سر، شُکریہ، thank you, شُکریہ سر۔ اوکے، شُکریہ۔ اوکے سر، السلام۔